औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। मैं फयाज अहमद पीर टीचर यूपीएस मडगाम। अस्सलाम वालेकुम रहमतुल्लाहि व बरकातहू। बच्चों चूँकि ٲठمہِ जमात सबक परान गेहूं का दाना अमुक गोडनुक हिस्स पूर रात तो आज पर अमुक दोयम हिस्स तो यह सफा नंबर 44 पे 44 पे तुम करो पी किताब करो वो रात पूर तमिस गोडनिकिस बुड़स ताम सह बुड़ युस दोन लोरन हंदिस सहार पकित हेकान यस नस मज कह दंद यस न उंगजन जुव कह यस मा सोरे सफेद गोमुत बिल्कुल कम बोजान ये सह बादशाह नश पेश कोर तम वो मे उत दान लोगमुत अलबत् यह खबर आ मेनिस मालिस तो अम जाए पर परो आज गुबरो यह मो सबक। ये बूढ़ा किसान भी कुछ बहरा था लेकिन अपने लड़के जैसे न था। अम गए एमएस किसान सुन मोल लाने खतर उसका बाप पहले बेटा उसके बाद बाप दबा ये भी बूढ़ा था ये भी बूढ़ा था लेकिन इतना बूढ़ा नहीं था जितना उसका बेटा था लेकिन इतना नहीं जितना उसका बेटा था। वो गबरो अजीब क्या मोल तूत बुड़ कह यू निचो अमिस बुड़ गोमुत बहरहाल यह कमो कनो बोजान गुबे मगर तूत गुब बोजान कह यूत निचो अम सुन बोजान ना निचो कमजोर ज़ईफ बासान ज़ईफुल उम्र आसान तो मोल निचो से थोड़ा पानस बासान तगड़ी पानस गबरो तो थोड़ा अमिस बासान हयत हिश थोड़ा अमिस बासान ये कुवत हो अमिस ब्रो कन यह त्रोवुक ये कनक यह वन वापस जवाब गबरो बादशाह मैंने आज तक कभी इतना बड़ा गेहूं न बोया ना देखा ना बोया ना देखा। बोया मीन गो गबरो ववन न मे यूत बोड़ कनक दान वोमुत ना आशस वोनमुत ये वयान लुन क्या तो न मे वुचमुत और कभी मोल भी नहीं लिया कुछ मोल खरीदना मे यह मूल तुमुत दपा चलो मे सा त्रो जमीन मज यह ब्योल कह मे हसा हेत कुछ जाए दुकानदारस नश मूली ना दोयम बुजुर्ग शख्स तना ना मे न वोमुत युत कनक वो वुचमुत कुछ जाए वो मूली हेतमुत गो क्या वनो दपान सान वक्त यह बुढ़ चाच वन दुयम हूँ वन अमिस जवान सुन मोल अमिस गोडकिस बुढ़ सुन मोल वन सान वक्त न यह रिवाज कह करो हेमा खेन चीज यम जन खेन चीज हेमा कना क्यों उन दिनों रुपया पैसा भी न था हमारा गेहूं आज के गेहूं से बड़ा न था। मैंने अपने वालिद की ज़बानी इतने बड़े गेहूं का जिक्र तो सुना है उनके ज़माने में से गेहूं होता था आप चले जाते बड़ी कथ वन खास कथ सैनिस वक्त में बने खरीद फरोख्त ग कनकन हज तिज पोस तिमन दोहन गबरो कह दानस बदल कनक कनकस बदल आन चाय चाय शेरस बदल आन मकई मकई बदल आन लिदर लिदर मरचांगन इथे चीज़स बदल चीज़ आन अब जब पोस वक्त यह पे ज़माने जिक्र कर ये पहला ज़माना था बेटे का ज़माना अलग कुछ था बाप का ज़माना कुछ अलग ही है और बाप भी कहता है कि मैंने ऐसे गेहूं को कभी न बोया न कभी देखा मतलब वो कस लगे पता कमिस नश लगे पता यह बुढ़ वन यमन यह हसा हे मेनिस मलिस खबर बाप बेटा बाप दादा यह वन मेनिस मलिस खबर यह वन मेनिस मलिस खबर तिज मे हसा बोजमुत तम सज वक्त मज इत कनक बड़ कनक वावन सैनिस वक्त मज वावन कहें चूंकि गोडथ हैरान गी हज कत नचो तो मोल तो बुड़बब तो जिंदा आज यीचा वंस लगभग कहीं आसानी आसन तम सलाहियत क्या ईच वंस। बहरहाल बादशाह सद दरबार गए सिपाही गए यमो ओन अमिस बड़ सुन मोल
ترٛیٚیِم بڑھوُن یِمن نمبر 1 بیٹا نمبر 2 باپ نمبر 3 باپ کا باپ جس کو دادا ہم کہتے ہیں یِمو سون یِہوٚے رٔٹِتھ واتنووُکھ ییٚلہِ یہِ آو یہِ اوس پکان ٹِکن پتہٕ یہِ اوس تگڑٕ جوان سٕنٛدۍ پٲٹھۍ پکان مول اوس نیٚچوِ سٕنٛدِ کھۄتہٕ تگڑٕ بٕڈِبب اوس نیٚچوِ سٕنٛدِس تہٕ نیٚچوِ سٕنٛدِ نیٚچوِ سٕنٛدِ کھۄتہٕ واریاہ تگڑٕ یہِ اوس جوان بس نہ ٲسۍ أمِس زرے پیٚمٕتۍ نہ اوس یہِ گوٚبٕے بوزان تہٕ نہ اوس أمِس یہِ ہسا یہِ أچھنٕے گٔمٕژ کانٛہہ لاٹہِ منٛز یہِ اوس چمک دمک سان پکان یِتھ کٔنۍ اکھ جوان پکان اگر ییٚمِس بے بابس نیٚچوِس بے 2 لورِ مٲلِس بے 1 لور ییٚمِس کانٛہہ لورٕے ڈکھٕ یہِ چھُ لوریو بغٲر گوٚبریو پکان تگڑٕ پٲٹھۍ آو یہِ بادشاہس برونٛہہ کَنہِ ییٚلہِ بادشاہ صٲبُن وٕچھ أمِس نہٕ کانٛہہ مسوالٕے سفید گوٚمُت أمِس دندانہِ مُبارک تہِ سٲری ٲسس منٛز موٗجوٗد یہِ مستان تہِ أمِس ٹھیٖک پٲٹھۍ یہِ نہٕ کَنو تہِ گوٚب بوزان کینٛہہ أمِس أچھن ہٕنٛز لایٹ تہِ برابر بہرحال ییٚلہِ بادشاہن وٕچھ تہٕ بادشاہن کوٚر أمِس سوال گوٚبریو دوٚپنَس وۄنۍ سا بُزرٕگ چٲنِس وقتس منٛز اوسا یوٗتاہ موٚٹ کٕنکہٕ پھوٚل أمۍ کوٚرُس واپس سوال جواب اے مہاراج میٲنِس وقتس منٛز اوس پرٛٮ۪تھ جایہِ یِمے کٕنک وونہٕ تہِ یِوان یِمے لوننہٕ تہِ یِوان یِمے ٲسۍ کٕننہٕ تہِ یِوان یِمے ٲسۍ کھٮ۪وان تہِ یِمے ٲسۍ پکناوان تہِ اورٕ یورٕ یہِ ہسا اوس میٲنِس وقتس منٛز یہِ فصل وونہٕ یِوان تہٕ مےٚ ہسا چھُ پننہِ جوٲنی منٛز پننہِ زندگی منٛز یِتھ کٔنۍ ؤیمٕتۍ تہِ تہٕ لوٗنمٕتۍ تہِ تہٕ مطلب یِتھ پٲٹھۍ کاشتکٲری کٔرمٕژ بادشاہ کوٚرُن سوال کیٛاہ بازرس منٛز تہِ ٲسیا یِتھ کٔنۍ آسان کٕنٕنۍ زٔمیٖندار ووٚتھُس واپس سٲنِس وقتس منٛز اوس اناج کٕنُن گُناہ رِزق کٕنُن یِوان گُناہ ماننہٕ بیچنا گُناہ مانا جاتا ہے گوٚو آز چھُنہٕ یہِ کِہیٖنۍ آز چھُ مانُن بوٚڑ سوال یِم ٲسۍ رٕتۍ لوٗکھ گوٚو یِمن بے رٕژٕ صلٲحیت یِم بے خۄش نصیٖب لوٗکھ یِمن بوٚر رۄب العالمیٖنس پٮ۪ٹھ پوٗرٕ یقیٖن محکم یِم ٲسۍ سمجھان اگر ہُمِس ہمسایس سٲنِس بٲیِس غذا چھُنہٕ کینٛہہ أمِس اگر مٔلۍ دِمو یہِ چھُ گُناہ یِم ٲسۍ اکھ أکِس اَتھ روٚٹ کران تَتھ وقتس منٛز تہٕ بیٚیہِ اوس نہٕ پونٛسہٕ کُنی پونٛسُک اوس نہٕ تِمن پتہے ناو پونٛسہٕ کتھ چیٖزس چھِ وَنان تہٕ پرٛٮ۪تھ کانٛہہ اِنسان اوس پرٛٮ۪تھ کانٛہہ زٔمیٖندار اوس کوٗشِش کران پننہِ کس کوٗتاہ لگہِ ہے ضوٚرتھ تیٖژہن اوس کماونٕچ کوٗشِش سُہ کران تیٖژہن اوس سُہ کمٲیِتھ ہیٚکِتھ تہِ ہٮ۪کان تہٕ بہرحال أمۍ زٔمیٖندار ووٚن سٲنۍ کھیت ٲسۍ تیٖژٕ ییٖژ خۄداے سٕنٛز زٔمیٖن بٔڑ ٲس یپٲرۍ یپٲرۍ أسۍ خۄش گژھِ ہے تپٲرۍ ٲسۍ وایان یپٲرۍ خۄش گژھِ ہے تپٲرۍ ٲسۍ وَوان یہِ باڈر بٔنٛدی ٲس نہٕ کینٛہہ بیرٕ آسہٕ نہٕ کینٛہہ کھانہٕ یہِ کھاہ گوٚو ییٚمہِ سُنٛد یہِ گوٚوُس ییٚمہِ سُنٛد یہِ گوٚوُس ییٚمہِ سُنٛد یوٚتانۍ لگہِ ژٕ یوٚتانۍ لاگہٕ بہٕ نہ یہِ اوس نہٕ اے بادشاہ صٲب اَسہِ نِش یۄس ییٖژاہ ہٮ۪کتھ آسہِ سُہ تیوٗت زٔمیٖن وایہِ ہے تیٖتِس زٔمیٖنس بنایہِ ہے فصل یہِ اوس طاقتس پٮ۪ٹھ دارمدار باقٕے أسۍ ٲسۍ سٲرٕے زٔمیٖن وَنان یہِ چھِ رۄب العالمیٖن سٕنٛز زٔمیٖن یہِ چھنہٕ کٲنٛسہِ بنٛد سٕنٛز زٔمیٖن کِہیٖنۍ تہٕ بیٚیہِ اوس اِنسان پننہِ اَتھٕ کٲم کران تہٕ بادشاہن سونٛچ ییٚمِس بُزرگہٕ سٕنٛدِس وقتس منٛز اوس ییٖتیاہ بٔڑۍ کٕنک وٕنٕنۍ یہِ چھُ تکرٕ پننِس نیٚچوِ سٕنٛدِ کھۄتہٕ تٔمۍ سُنٛد نیٚچوِ چھُ تمہِ کھۄتہٕ کمزور گوٚمُت یہِ چھُ پکان بغٲر لوریو یہِ چھُ پکان بغٲر تھپہِ یہِ چھُ بوزان واریاہ بٔلکہِ ییٚلہِ زن أسۍ وٕچھو أمۍ سُنٛد نیٚچوِ سُنٛد نیٚچوٗ سُہ چھُ مۄکلیومُت سُہ چھُ پیٚوان کھکھرِ پکناوُن بادشاہن کوٚر أمِس سوال تہٕ بہٕ ونہٕ ہا ژےٚ اکھ سوال اکھ ژٕ وَن تہٕ مےٚ بُزرگ اے بُڈٕ ژٕ کیازِ چھُکھ یوٗتاہ جوان ژٕ کیازِ چھُنہٕ پننِس نیٚچوِ سٕنٛدِ کھۄتہٕ کمزور ژٕ کیازِ چھُکھ نیٚچوِ سٕنٛدِ کھۄتہٕ تہِ طاقتور أمۍ بٕڈٕ ووٚنُن جواب دوٚپنس ہے بادشاہی وقت یُس سون وقت اوس سٲنِس وقتس منٛز اوس گۄڈنیُک چیٖز حسد اوس نہٕ کینٛہہ اکھ أکۍ سٕنٛدِس چیٖزس پٮ۪ٹھ ٲسۍ نہٕ حسدٕچ نظر تراوان کینٛہہ أسۍ ٲسۍ نہٕ اکھ أکِس سۭتۍ زیادتی کران کینٛہہ أسۍ ٲسۍ خۄداے تعالیٰ ہس پٮ۪ٹھ بروسہٕ کران پتہٕ یہِ أسۍ پننہِ اتھ کماوہاو کمٲے ٲسۍ کران تتھ کمایہِ پٮ۪ٹھ ٲسۍ أسۍ مطمعین تمہِ پتہٕ ٲسۍ أسۍ رۄب العالمیٖن سُنٛد شُکر کران أسۍ ٲسۍ ایٖماندار لوٗکھ اَسہِ اوس کُنِس خۄدایس پٮ۪ٹھ بروسہٕ أسۍ ٲسۍ مطمعین اللہ تعالیٰ ہن یہِ اَسہِ دیُت اتھ پٮ۪ٹھ ٲسۍ أسۍ کران بڑٕ مطلب فخر ٲسۍ کران کہِ یوٗت کوٚر اَسہِ اللہ تعالیٰ ہن عطا اتھ پٮ۪ٹھ ٲسۍ مطمعین یِم اکھ ہمساے اوس نہٕ ہمسایس سۭتۍ ظُلم کران زیادتی کران کینٛہہ حسد اوس نہٕ کینٛہہ بادشاہ صٲب اَپُز اوس نہٕ کینٛہہ بے ایٖمٲنی اوس نہٕ کینٛہہ لہذا کہِ اخلاقیات اوس اِنسٲنیت ٲسۍ تَوے چھِ بادشاہی وقت میٲنِس وقتس منٛز اوس
ییٖتیٛاہ بٔڑۍ کٕنک یِوان وۄپداونہٕ آز چھِنہٕ تَوَے یِوان تَوَے چھُس بہٕ جوان باسان تِکیٛازِ بہٕ چھُس وقتہِ پَزرُک اِنسان وقت خٲلِص پوٚز اوس چلان خٲلِص خۄداے سٕنٛز عبادت ٲس چلان آز چھِنہٕ سُہ تیوٗت چلان آز چھِ مِلاوٹ گٔمٕژ لہذا کٔرِتھ اللہ تعالیٰ ہَن تہِ کٔر سانٮ۪ن زوٚوُن پَتہٕ اَمی آیہِ مِلاوٹ تہٕ وٕنۍ چھِ آسان زینے مَس چھِ آسان سفید گوٚمُت وٕنۍ چھِ آسان زِنے اِنسان چھُ آسان لور تُجمٕژ ڈَکھوٕنۍ چھِ کمزوٗری آسان آمٕژ مُختٔلِف بٮ۪ماریو آسان چھِ اِنسان وولمُت مگر یُس سُہ وقت اوس أمِس بٔڑٕ سُنٛد وقت سُہ اوس تَتھ وقتَس منٛز اوس صرف رۄب العالمیٖنَس پٮ۪ٹھ بروسہٕ کران بیٚیہِ ٲسۍ پنٛنٮ۪ن اَتھَن ہٕنٛز کمایہِ پٮ۪ٹھ محکم روزان مطمعین روزان اللہ تعالیٰ اوس یِمن سۭتۍ تَمے آیہِ رُت سلوٗک کران گوٚو لیکھِو پگاہ لیکھو اَمیُک سوال السلام علیکم ورحمتہ اللہ وبرکاتہ